کرو بازرگ تی مشاعرچ کاروی شروع یعنی مشاعرچ صدارت کرن جناب پیر جادا اعجاز صاحب تو صدارتی ایوان اسمان چھ یعنی ڈسٹرکٹ کلچرل سوسائٹی ہند پریزیڈنٹ جناب غلام رسول مشکور صاحب تو جلال الدین دل نواز صاحب یم بہن صدارتی ایوان اسمان تو مشاعرچ کاروی کرو شروع یم یم شورا حضرات شمولیت کرن یہند اسماعیل گرانی چھ یت کر جلال الدین دل نواز یم یہند پلوام پہ چھ آمت میر عبدالحق میر عبدالرحمن میر صاحب یم یہند پلوام پہ چھ آمت پیر زادہ اعجاز شاہ صاحب یم سری نگر پہ چھ آمت شمس سلیم یم شوپین پہ چھ آمت عبدالرحمن جنگل ناڑی صاحب یم جنگل ناڑ پلوام پہ چھ آمت میر عبدالحق میر صاحب یم کھروشاری بک پہ چھ آمت تاجم نثار یم مرن پلوام پہ چھ آمت منظور نثار یم پلوام پہ چھ آمت اشتیاق احمد یم زن میر سیر ہمدان پہ چھ آمت شیخ گلزار یم زن سومبورا پلوامہ پہ چھ آمت جاوید کرنی یم زن ملنگ پور پلوامہ پہ چھ تشریف آمت تو بدم دعوت جناب عبدالرحمن جنگل ناڑی صاحب یم پڑھن پنن کلام زندگی دسے ذاتن کیا شوج دار مائے برتس روش کرتس بند وفادار زندگی دسے ذاتن کیا شوج دار مائے برتس روش کرتس بند وفادار زائے کرتا ناشکر کر زائے کرتا ناشکر کر بانی وقت عبدال مائے برتس روش کرتس بند وفادار واہ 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 ناشکر لعنت موغز گرفتار نشچ لانت موغز گرفتار پوئن پانس چھچے پیاترون بنک گناگار نشچ لانت موغز گرفتار پوئن پانس چھچے پیاترون بنک گناگار پوئن پانے شراخ لشتس بنیو تبردار پوئن پانے شراخ لشتس بنیو تبردار مائی ورش بش جنگل نیڈ رحمان گسن بے حال یمی پیروائی جھون بوئی چارے گھومت بادا حال حال بچ بچ جنگل نیڈ رحمان گسان بے حال یمی پیروائی جھون بوئی چارے گھومت بادا حال ات بیتس مول پراتو سب دیو بیدار ات بیتس مول پراتو جناب میر عبدالحق میر صاحب یم شہر شہری پیٹا آمین چی ارشاد دل گومت چھم پریشان باوکس نار اندری چھم وہان باوکس اچھ بٹت گئی چلان سری حال دل کرہ بیان باوکس دل گومت چھم پریشان باوکس نار اندری چھم وہان باوکس ہت گرو بدل پنن کار ممکن سپدو محال باوکس ہت گرو سب بدل پن کار ممکن سپدو محال باوکس باحیا مستوراتو تہ کور اظہار ون ساری خود مختار باوکس باحیا مستوراتو تہ کور اظہار ون ساری خود مختار باوکس تت پرینس سزرس تہ پزرس کران لر کران فتح صوب کوتای بال گوچ ہمچی بس دامان رٹسو باوس بدلو کھار سویوم لکچار بغنی تکسو شیطان زجنم تال گاش رسوات کوت نحکی تکسو پل پس سپدون دال اشکتی مشکسو رد رد پکسو آدن یم ہر حال اشک نار زجنس کم تان اکسو بدنس ترونم پال چون کت طاقت کم حال جکسو زرلیو ملحم زار بڑیم دعوت جناب میر عبدالرحمن میر صاحب ان کرن پان کلام اش پیش تن سی پیدا سو
نثار منظور صاحبس یم کرن اس پنن کلام آنائے مرنے سے پہلے جیتے جی مرنے سے پہلے موت بھی نصیب نہیں جیتے جی مرنے سے پہلے موت بھی نصیب نہیں روتے روتے رات گزری کوئی میرے قریب نہیں جیتے جی مرنے سے پہلے موت بھی نصیب نہیں روتے روتے رات گزری کوئی میرے قریب نہیں صدائے دل نے یاد کیا صدائے دل نے یاد کیا اب دریچے ذہن میں صدائے دل نے یاد کیا اب دریچے ذہن میں کوئی تصویر پھر ملی کوئی تصویر پھر ملی یہ زندگی کیا فریب نہیں کوئی تصویر پھر ملی یہ زندگی کے فریب میں صدائے دل نے یاد کیا اب دریچے ذہن میں کوئی تصویر پھر ملی یہ زندگی کیا فریب نہیں بجم دعوت جناب شیخ گلزار صاحب یم کی کلام اردو پٹھ یم تے یم اردو لکھان قدرتی پرن پرن کلام اردو پٹھ ایس پی ایچ جا کیا کہوں اور کیا چھپاؤں میں کیا کہوں اور کیا چھپاؤں میں جھوٹ بھی کتنا بول پاؤں میں بول تو ہی کے سامنے سب کے بول تو ہی کے سامنے سب کے حال اپنا ہے کیا سناؤں میں مجھ سے دوست یہ نہیں ہوگا مجھ سے دوست یہ نہیں ہوگا اپنی الفت کو بھول جاؤں میں لوگ ظالم ہیں اس لیے میری لوگ ظالم ہیں اس لیے میری ہے روش اور ہی اداؤں میں جانے کس نے بکھیر دی زلفیں جانے کس نے بکھیر دی زلفیں خوشبوئیں ہیں عجب ہواؤں میں ذہن دل ہی نہیں ہو جب بس میں خود کو بجم دعوت جناب اشتیاق عاشق اشتیاق صاحبس یم کریم پن کلام اس نش ملاوت یم جانور پنج گوٹ رہے لول بگرے تو گو بمبرس پہرا لری پان سید لول بگرے تو گو لنج بیوٹ جانوار پنج گوٹ رہے لول بگرے تو گو بمبرس پکھن ہتن واش کڑن پتہ کیا گو پکھن ہتن واش کڑن پتہ کیا گو مارکن منز ہتن وڑن پتہ کیا گو خون سر گو موت میں بدن تہندی موک خون سر گومت میں بدن تہندی موک خون میون ہتن سڑن پتہ کیا گو خون میون ہتن سڑن پتہ کیا گو مشکور صاحب شعر و شرز وقتی سر زیر بول
پیاران پیاران وارا تھکس پیارس کوت شیخ گلزار صوب اگر صاحب صاحب سن اجازت آس کی اشعار پڑھ بہ پن اگر اجازت پار لگائی زلف خمن چھمن ہمن جوش نیہ گج تہ تیلن چھ نمن چھمن ہمن جوش بس پار لگائی زلف خمن بردوش ویزان ماری سیا چیچ گمت زن بردوش ایزان ماری سیا چیچ گمت زن شمار زن ننگل یمن چھمن ہمن جوش شمار زن ننگل یمن چھمن ہمن جوش نیہ گشت تہ تیلے نمن چھمن ہمن جوش کزل سرمائی چشم نازن چھم تلان تلواس کزل چلم چشمن کزل سرمائی چشم نازن چھم تلان تلواس چھی حلق بندس لالی یمن چھمن ہمن جوش چھز حلق بندس لالی یمن چھمن ہمن جوش نیہ گشت تہ تیلے نمن چھمن ہمن جوش شہر چارز انار شیرین مولی فتموی روپ کبان مز انار شیرین روپ انار شیرین موی تو مور فت روپ کبان مز کیہ دام چتھی چھس بہ کھمن چھمن ہمن جوش کیہ دام چتھی چھس بہ کھمن چھمن ہمن ملکے وجود کی سیر ورق لیک شمس سلیم کستان اچھر لے کلمن چھمن ہمن جوش نیہ گشت تہ تیلے نمن چھمن ہمن جوش بہ دم دعوت تتس از پاوتم یارو مے ی رخسار ہا محبت تتس از مے پاوتم یارو مے رخسار کم جانان سر میون چی پیدا برتن با پیاران چسو گدر جانان سر میون چی پیدا پیاران برتن چسو گدر نونس زرا اک کراوتا یارو میرا کسر آوتا نولا زرا اک کراوتا یارو میرا کسر آوتا نمو بچتا سزمی پاوتا یارو میرا کسر آوتا تشنے باسیر چھس اسیر سالان کتیا اشیکتی تشنے باسیر چھس اسیر سالان کتیا اشیکتی ناوس لگئی مطم راوتا یارو میرا کسر آوتا نو ناوس لگئی مطم راوتا یارو میرا کسر آوتا موبت ستا ساز پاوتا یارو میرا کسر آوتا مجنون جدس چی کھسا برپا قیامت چیز گسا مجنون جدس چی کھسا برپا قیامت
مدر کلام بکر بجم دعوت یم ڈسٹرک کلچرل سوسائٹی پلوام کس صدر محترم جناب غلام رسول مشکور صاحبس تم پہ پن کلام ٹھوٹہ کھر بنے مالدار یتھ زمانس ٹھوٹہ کھر بنے مالدار یتھ زمانس من کل زر لکن سردار یتھ زمانس من کل زر لکن سردار یتھ زمانس من ڈگری یافت دہ دش ڈگری یافت دہ دش وتہ مینان چھ وتہ مینان وم حظ سجوس بازار وم حظ سجو بازار یتھ زمانس من ٹھوٹہ کھر بنے مالدار پوز چھا یہ نہ پوز نیرس ژلی یہ نہ پوز نیرس ژلی گرٮ۪تہٕ کھۄرس خلاف پوز نیرس ژلی گرٮ۪تہٕ کھۄرس خلاف لدناوی بردار بٲبِس تہٕ افسرس چھے بٲج بٹھ کارن اندر بٲبِس تہٕ افسرس چھے بٲج بٹھ کارن اندر وٹان دیار امبار یتھ زمانس وٹان دیار امبار ڈاکٹر تہٕ دوا ساز سزوت کٔرِتھ روزان ڈاکٹر تہٕ دوا ساز سزوت کٔرِتھ روزان کٔمِشن وٹان بے شُمار کٔمِشن وٹان بے شُمار وۄستاد پرناونٕچ مٔنیٖٹرس ہیٚوان کٲم وۄستاد پرناونٕچ مٔنیٖٹرس ہیٚوان کٲم ٹیوٗشن تھٲوِتھ برقرار یتھ زمانس منٛز ٹیوٗشن تھٲوِتھ برقرار پیشور سُہ ہیٚچھ پیشور سُہ بیٚچھو پیشور سُہ بیٚچھو بازرن کران گاٹ کیٛاہ پیشور سُہ بیٚچھوُن وٹان موہرٕ ہزار یتھ زمانس منٛز موٚزوٗر چھُنہٕ تیوٗت دِنہٕ وٹان موہرٕ ہزار کتھٕ کوٚر سیاست دان کتھٕ کوٚر سیاست دان ڈُلہٕ ژھٕنان لوٗکن منٛزرایہِ چھُ منٛز کیٛاہ تھٲے کتھٕ کوٚر سیاست دان ڈُلہٕ ژھٕنان لوٗکن عبدس کھالان تُمار عبدس کھالان تُمار یتھ زمانس منٛز کاربٲرۍ دُکاندار کاربٲرۍ دُکاندار یہِ چھُ بِزنِس مین کاربٲرۍ گوٚو بِزنِس کاربٲرۍ نظرِ پیش چھُ نقل کلام کر کر مالہٕ پوشن ملالہٕ ترٛاو کر مالہٕ پوشن ملالہٕ ترٛاو جان جنان بیٚیہِ نہ کانٛہہ بے آو کر مالہٕ پوشن ملالہٕ ترٛاو جان جنان بیٚیہِ نہ کانٛہہ بے آو ژلی گرٛہن تہٕ ژلنے گرٛاو ژلی گرٛہن تہٕ ژلنے گرٛاو جان جنان بیٚیہِ نہ کانٛہہ بے آو دۄہس راتس کران نالہٕ زٲری تُجِم تس پتہٕ کٔژ کھٲری دۄہس راتس کران نالہٕ زٲری تُجِم تس پتہٕ کٔژ کھٲری ییٚمۍ وُچھ دیٖدو سُہ نوٚوُے زا ییٚمۍ وُچھ دیٖدو سُہ نوٚوُے زا جان جانان بے نقابے
پٔتمہِ پہرے روٗدُس بہٕ زاگے پٔتمہِ پہرے روٗدُس بہٕ زاگے کِتھٕ دی سُہ راگہِ راگے توجہ پٔتمہِ پہرے روٗدُس بہٕ زاگے کِتھٕ دی سُہ راگہِ راگے صدرس منٛز مےٚ تہِ ترٛٲو ناو صدرس منٛز مےٚ تہِ ترٛٲو ناو جانے جانان بے نقاب تسبیح اول بہٕ روٗدُس پھران تسبیح اول بہٕ روٗدُس پھران ووٚننم میٖم کون چھُکھ سہان تسبیح اول بہٕ روٗدُس پھران ووٚننم میٖم کون چھُکھ سران ییٚتہِ کیو تتہِ نوٚو نوٚن سُے درٛاو ییٚتہِ کیو تتہِ نوٚن سُے درٛاو جانے جانان بے نقاب امہِ ناگے مےٚ داما چون نمن پھیوٗرُم دِل گوم موم امہِ ناگے مےٚ داما چون نمن پھیوٗرُم دِل گوم موم شرم شما لولکھ زٲلِتھ تھاو شما لولکھ ژٕ زٲلِتھ تھاو جانے جانان بے نقاب لولہٕ صدرس بہٕ مسجد گوس عشقن پٮ۪تھ گوٚو حالن چھٮ۪تھ یام پٮ۪تھ گوٚو حالن تنے پھیران کُہن تہٕ بالن چھٮ۪تھ یام پٮ۪تھ گوٚو حالن تنے پھیران کُہن تہٕ بالن منزلس وٲتِتھ بران چھِ کِچاو منزلس وٲتِتھ بران چھِ کِچاو جانے جانان بے نقاب گٔجِم زال تے ژٔجِم ژھاے گٔجِم زال تے ژٔجِم ژھاے أنٛدری گنیوم تٔمۍ سٕنٛز ماے گٔجِم زال تے ژٔجِم ژھاے أنٛدرِم گنیم تٔمۍ سٕنٛز ماے منٛزرٲس منٛزٕے دربار ژاو منٛزرٲس منٛزٕے دربار ژاو جانے جانان بے نقاب مقتا شاہ اعجازس پرارام گوٚو یِژھ کال شاہ اعجازس پرارام گوٚو یِژھ کال آز میوٗل گژھِ دوٗر مُلال شاہ اعجازس پرارام گوٚو یِژھ کال آز میوٗل گژھِ دوٗر مُلال لالن منٛز جاے کٔرِتھ پٲراو لالن منٛز جاے کٔرِتھ پٲراو جان جانان بے نقاب کر مال پوشن ملال تراو جانے جانان بے نقاب آو ژلے گرٛوم تہٕ ژلنے گرٛاو جانے جانان بے نقاب کلچر اکیڈمی پُلوامہ صدر محترم جناب مشکوٗر صٲب جنرل سیکرٹری دِلنواز صٲب باقٕے شُرا حضرات یِمو پنُن کُنہِ وقت کوٚر تہٕ ییٚمِچ مسجد شان بخشِکھ پنُن پنُن کلام ہٲوِکھ یتھ منٛز کینٛہہ ناتیا کلام ٲسۍ عشق بوبُک دربار حضوٗر صلی اللہ علیہ وسلم تہٕ باقٕے حالاتن پٲٹھۍ تہِ بٲوِکھ کلام بہٕ چھُس بے شُکر گُزار اکہِ لٹہِ بیٚیہِ انشاء اللہ اَسہِ ٲسِن آیَن تہِ یِمے مجلِس کَرٕنۍ یِتھے پٲٹھۍ بہٕ صحت سلامت یِن سارنٕے تہٕ آیَن تہِ کَرو أسۍ بیٚیہِ یِتھے پٲٹھۍ مجلِس مُنعقد. یہِ پروگرام گوٚو 17 جُلاے 2023. یہِ چھُ ڈِسٹرک کلچر سٹی پُلوامہ. امے وسادت چھُ گژھان یہِ یتھ منٛز چھِ سٲنۍ ممبر حضرات یا سون یا سا یہِ پریزِڈنٹ ڈِسٹرک جِناب غلام رسول مشکوٗر صٲب یا باقٕے زومایہِ کِرام چھِ یتھ منٛز یِم زن بڑٕ اصل شٲعر چھِ تہٕ یِمو کوٚر موضوٗز پننیو شعرو سۭتۍ أسۍ تہٕ بہٕ چھُس تہہِ دِل کران نِدایہِ کشمیٖرُک تہِ شُکریہ تہٕ بہٕ یِمن شعرایہِ کِرامن ہُنٛد تہِ شُکریہ کہِ انشاء اللہ اللہ تعالیٰ دِیِن اسہِ آیندٕ بیٚیہِ تہِ رٕژر تہٕ بیٚیہِ دِنۍ اللہ تعالیٰ اَسہِ ہمیشہِ یِم اَصٕل پروگرام کَرنٕکۍ دیُن توفیٖق تہٕ بیٚیہِ ٲسِن اللہ تعالیٰ اَسہِ ڈِسٹرک کلچر سوسایٹی اَمِچ آبیٲری کَرٕنۍ تہٕ یہِ گژھِ اِنشاء اللہ یہِ گژھِ برونٛہہ روزٕنۍ تہٕ یہِ چھُ اکھ ڈیٚکہٕ ٹِکہٕ سون یہِ چھُ سون ڈیٚکہٕ تہٕ أسۍ چھِ اَمہِ سۭتۍ برونٛہہ گژھان تہٕ نِدایہِ کشمیٖرُک چھُس بہٕ تُہُنٛد بَڑٕ شُکُر گُزار کہِ تۄہہِ آیوٕ تۄہہِ اوٚنوٕ تشریٖف تَتھ تہٕ بِلا کِسٕے معاوضے کانٛہہ کُنہِ قٕسمہٕ تہِ تۄہہِ کوٚروٕ اَسہِ سۭتۍ یہِ سٲنۍ یہِ حوصلہٕ افضٲیی اَمہِ خٲطرٕ چھِ أسۍ تُہُنٛد واریاہ شُکریہ کَران. شُکریہ. تھینک یوٗ. 17 جُلاے آتھوار سٲنِس ہیڈ آفِس ڈِسٹرک کلچرل سوسایٹی پُلوامہِ کِس دفترس پٮ۪ٹھ اکھ اہم میٹنگ ممبرانن ہِنٛدۍ ذٔریعہٕ یتھ منٛز ہنگٲمی معاملاتن پٮ۪ٹھ سیر حٲصِل بحث آو کرنہٕ تہٕ کینٛہہ اہم فٲصلہٕ أنِن. اسہِ چھِ جلدی انشاء اللہ اکھ بُک رِلیٖز فنٛکشن کالجس منٛز مُنعقد کرٕنۍ یۄس زن بڑٕ شان شوکت سان یی انجام دِنہٕ تہٕ یتھ منٛز وادی ہٕنٛدٮ۪ن مُختلِف اطرافہٕ اکنافو پٮ۪ٹھٕ موزٕ شٲعرن دعوت یی دِنہٕ
تہٕ اتھ فنکشن منٛز نہ صرف سپدن رسمہِ رونمٲیی ہِنٛدۍ تقریبہٕ بلکہِ سپدِ مذکوٗرٕ کِتابن پٮ۪ٹھ مقالہٕ جات تہٕ بحث یہِ ہسا یہِ تبصرٕ مُتعلق تہِ فنکشن یہِ ہسا یہِ پروگرام مُنعقد تہٕ اَمہِ پتہٕ یہِ اکھ بار محفل مُشاعر تہٕ مُنعقد کرنہٕ یتھ منٛز زن عوام الناسس کھُلہٕ شِرکت کرنٕچ دعوت یی دِنہٕ. وسلام.